ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲینو سلامت۔ بچو، أسۍ چھِ ٲٹھمہِ جمٲژ ہٕنٛز کٲشِر کِتابہِ ہُنٛد سبق پران، اولوٗدگی۔ اولوٗدگی چھےٚ سُہ اکھ بٔڑ خرٲبی، سُہ بوٚڑ اکھ نوسوٗر، سُہ اکھ، اللہ تعالیٰ بچٲیِن، اکھ وبا، ییٚمۍ سون ماحول آوُرمُت چھُ، سون ماحول سورُے مُتٲثِر کوٚرمُت چھُ۔ مگر اَمہِ اولوٗدگی ہٕنٛدۍ ذِمہٕ دار چھِ أسۍ پانہٕ، یہِ تۄہہِ پوٚرُو، یا أسۍ وٕچھان چھِ۔ ییٚمہِ اولوٗدگی نِش ماحول صاف تہٕ پاک بناونٕچ ذِمہٕ دٲری چھِ اَسہِ سارنٕے اِنسان۔ تۄہہِ بچن چھِ ییٚمی غرضہٕ خٲطرٕ سبق یِوان پرناونہٕ کہِ تاکہِ تُہۍ سمجھِو کہِ سانیو بڑیو یِم غلطی کرِ، تِم گٔژھۍ نہٕ أسۍ کرٕنۍ کینٛہہ تہِ۔ اَسہِ چھِ زندگی گُزارٕنۍ تہٕ سون دُنیا تہِ گوٚژھ بہتر بنُن، ٲخرت تہِ گوٚژھ بہتر بنُن تہٕ أسۍ گٔژھۍ یَتھ دُنیاہَس منٛز رٕتۍ اِنسان آسٕنۍ۔ بہٕ پَرٕ أزیُک سبق، اُمید چھم کہِ تُہۍ تھٲیِو توجہ۔ تِم چیٖز گژھن زٔمیٖنَس تَل دُبراوٕنۍ، یِم کھوٗژِتھ ہٮ۪کَن۔ ریڈیو تہٕ ٹیلی ویژن گژھن نہٕ بَڑِ بَڑِ بوزٕنۍ۔ شور کم کرنٕچ گژھِ پرٛٮ۪تھ کانٛہہ اِنسان کوٗشِش کرُن۔ کارخانو تہٕ گاڑیو منٛز نیرن وول دٕہ گژھِ ساینسی طریٖقو سۭتۍ کاپہِ رٹُن۔ ایٹمی ہتھیار بناونہٕ کٮ۪ن تجرُبن پٮ۪ٹھ گژھِ ٹھاکھ لاگنہٕ یِنۍ۔ یعنی ییٚلہِ أسۍ وٕچھان چھِ، یُس فضاہَس اولوٗدٕ کران چھُ، اولوٗدگی بڑراوان چھُ، تَتھ منٛز چھُ شور تہِ۔ أسۍ چھِ وٕچھان، گاڑِ ٲسِن یا گرٕ ٲسِن یا دُکان ٲسِن، ٹیلی ویژن، یِم ٹیپ رِکارڈر چھِ أسۍ بَڑِ آسان، بَڑِ ترٛاوان چھِ۔ بوزَن وول چھُ، یُس اَتھ استعمال کران چھُ، سُہ چھُ بیٚکہِ سُنٛد سونٛچان کینٛہہ تہِ۔ پانَس کُس اثر پیٚیَم، تَتھ پٮ۪ٹھ چھُ سونٛچان کہِ تہٕ بیٚیہِ سٕنٛدِس پٮ۪ٹھ تہِ۔ تہٕ یِہٕنٛز آواز گژھِ کم کرٕنۍ۔ شور، کوٗشِش کہِ شور گوٚژھ نہٕ گژھُن۔ شورٕ سۭتۍ تہِ چھُ ماحول آلوٗدٕ سپدان۔ تہٕ کارخانو تہٕ گاڑیو منٛز نیرن وول یُس دٕہ چھُ، اَتھ گوٚژھ ساینسی طریٖقہٕ گوٚژھ یہِ کنٹرولَس منٛز یُن کرنہٕ۔ یہِ گوٚژھ کاپہِ رٹنہٕ یُن۔ تہٕ یُس اِنسانَن مانہٕ مٲنۍ بیٛاکھ اِنسان، اَکہِ اِنسانَن بیٛاکھ اِنسان ختم کرنُک سوٗنٛچمُت چھُ وٕنکیٚنَس، یُس یہِ ماحول بنیومُت چھُ، دٮ۪ماغ بنیومُت چھُ، سونٛچ بنیومُت چھُ، اکھ بوٚڑ مُلُک چھُ بناوان تِم ہتھیار، یہِ چھُ دَپان بیٛاکھ وٕڈاوَن پننہِ خۄد غرضی خٲطرٕ، بہٕ گوٚژھُس دُنیاہَس منٛز ماننہٕ یُن۔ اِنسانَن ہُنٛد چھُنہٕ پرواہ یِوان کرنہٕ، تِم تہِ گٔژھۍ کنٹرول یُن، اَتہِ تہِ گوٚژھ اِنسان سونٛچُن۔ اَتھ پٮ۪ٹھ گٔژھ ٹھاکھ لاگنہٕ یِنۍ یِمَن کیٖمیٲیی ہتھیارَن پٮ۪ٹھ، یُتھ ماحول صاف تہٕ پاک روزِ۔ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ تُہۍ تھٲیِو پرنَس کُن، سۭتۍ لیکھنَس کُن تہِ توجہ۔ والسلام۔